अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहु। प्यारे बच्चों, क्लास सेवन्थ सब्जेक्ट साइंस इस ژوٗرِم چپٹر پران، ییٚمیُک ناو ہیٖٹ چھُ۔ سون أزیُک ٹاپِک چھُ ہاٹ اینڈ کولڈ، گرم تہٕ سرد۔ اِن اَور ڈے ٹُو ڈے لایف وی کم اٮ۪کراس اے نمبر آف اوبجیکٹ، سم آف دِم آر ہاٹ اینڈ سم آف دِم آر کولڈ، ٹی اِز ہاٹ اینڈ آیس اِز کولڈ۔ ہے أسۍ چھِ پنٛنہِ یُس یہِ ڈے ٹُو ڈے لایف أسۍ گُزاران چھُ، روزمرہ کِس زندگی یُس أسۍ گُزاران چھُ، اتھ منٛز چھِ أسۍ واریاہن چیٖزن سۭتۍ روبرو گژھان، واریاہن چیٖزن ہٕنٛز ضوٚرتھ پیٚوان، یِمن منٛز کینٛہہ گرم آسان چھُ، کینٛہہ چھُ سرد آسان۔ یِتھ پٲٹھۍ أسۍ چاے چٮ۪وان چھُ، یہِ چھُ ہاٹ آسان، گرم آسان، تہٕ آیس یا آیس کریم یہِ چھُ کولڈ آسان۔ یِتھے پٲٹھۍ بنٲیِو سُہ تُہۍ لِسٹ یا ٹیبلس منٛز یا اور چھُ دِتھ، تُہۍ ؤنۍ تو یِم چھِ ہاٹ کِنہٕ کولڈ۔ آیس کریم چھِ، سپوٗن اِن اے ٹی کپ چھِ، فروٗٹ جوٗس چھُ، اکھ زٕ ونہٕ بہٕ، باقٕے کٔرِو تُہۍ پانے۔ آیس کریم چھُ، یہِ چھُ آسان کولڈ، یہِ چھُنہٕ ہاٹ آسان کینٛہہ، یہِ چھُنہٕ کوٗل آسان کینٛہہ۔ سپوٗن اِن اے ٹی کپ، چمچہٕ ترٛووُ تُہۍ گرم چاے کپس منٛز ژوٚٹ کھٮ۪نہٕ خٲطرٕ، اگر تُہۍ أکِس دۄن منٹن أتھۍ منٛز تھوٚو سٹیٖل چمچہٕ، یہِ چھُ گژھان وارم، یہِ کیاہ چھُ گژھان وارم۔ فروٗٹ جوٗس، یہِ چھُ کوٗل آسان، یہِ چھُنہٕ کولڈ آسان کینٛہہ۔ ہینڈل آف فراینگ پین، یُس سُہ ہینڈل آسان چھُ فراینگ پین، یتھ منٛز تُہۍ کانٛہہ چیٖز فراے کران چھُ، آملیٹ بناوان چھُ، تمِچ ہینڈل، سُہ چھُ گژھان وارم، سُہ چھُنہٕ ہاٹ گژھان کِہینۍ۔ پتہٕ چھِ بیٛاکھ اِنفارمیشن تُہٕنٛدِ خٲطرٕ وَنان بیٚکِس باکسَس منٛز، ڈو ناٹ ٹچ اوبجیکٹس دیٹ آر ہاٹ آر کولڈ، بی کیرفُل وایل ہینڈلِنٛگ اے کینڈل فلیم آر اے سٹو۔ دَپان یِم چیٖز ہاٹ آسَن تِمن سۭتۍ گژھِ بَڑٕ احتِیاط کَرُن، تِمن ٲسۍزیو نہٕ تُہۍ تھپھ لایان کِہیٖنۍ، تھپھ شیران کِہیٖنۍ، کیٛازِ تِم ہٮ۪کَن تۄہہِ نۄقصان واتنٲوِتھ اَتھ تُہُنٛد زٲلِتھ۔ یِتھ پٲٹھۍ کینڈلُک فٕلیم چھُ، کینڈل شمان أسۍ زالان، مومبٔتۍ زالان، اَتھ چھُ فٕلیم سُہ رے وۄتھان، تَتھ گژھِ نہٕ اَتھٕ پٮ۪ٹھ لاگُن کہِ اَتھ ہیٚکہِ دٔزِتھ، سِٹووَس یا گیسَس تہِ یِتھَے کٔنۍ، یِمَن گژھِ بَڑٕ احتِیاط کَرُن۔ وی سی دیٹ سَم اوبجیکٹٕس آر کولڈ وایل سَم اوبجیکٹٕس آر ہاٹر دین اَدٲرٕس۔ أسۍ چھِ وٕچھان کینٛہہ اوبجیکٹٕس چھِ کولڈ آسان، کینٛہہ چھُ آسان ہاٹر دین اَدٲرٕس۔ ییٚلہِ أسۍ کَمپیرِزٕن کَرو دۄن یا دۄن دۄیہِ کھۄتہٕ زیادٕ چیٖزَن، یِم چھِ باسان اَسہِ یِہِنٛدِ نِش گرم۔ وایل سَم آر کولڈر دین اَدٲرٕس، کینٛہہ چھُ آسان کولڈر دین اَدٲرٕس۔ ہاو ڈوٗ وی ڈِسیٖو ڈِسایڈ وِچ اوبجیکٹ اِز ہاٹر دین دَ اَدَر، أسۍ کِتھ پٲٹھۍ چھِ ڈِسایڈ کَران، یہِ فٲصلہٕ کَران کہِ اَکھ اوبجیکٹ سُہ چھِ بیٚکہِ نِش گرم یا سرد۔ وٮ۪ن وی آفَن ڈوٗ اِٹ باے ٹَچِنٛگ دَ اوبجیکٹٕس، یہِ چھِ أسۍ کَران ییٚلہِ أسۍ کُنہِ اوبجیکٹَن ٹَچ کَرو، بَٹ اِن اَوَر سٮ۪نٕس آف ٹَچ، بَٹ اِز اَوَر سٮ۪نٕس آف ٹَچ رِلیبٕل، لیٹٕس فاینٛڈ آوُٹ۔ ہے مگر سون یہِ سٮ۪نٕس آف ٹَچ، یہِ چھا قابلہِ قبوٗل، ہے یہِ چھا اَسہِ حقیٖقت وَنان کِنہٕ یہِ چھُ اَسہِ کُنہِ اوبجیکٹ یِتھَے کٔنۍ وَنان، یہِ چھُ اَسہِ غلط اِنفارمیشَن دِوان، رِسیٖو کَران۔ اَمہِ خٲطرٕ کَرو أسۍ اَکھ ایٚکٹِوِٹی۔ اَکھ ایٚکٹِوِٹی منٛز کیٛاہ چھُ اَسہِ کَرُن، وی ہیو ٹُو ٹیک تھرٛی مَگٕس، اَسہِ چھُ ترٛےٚ مَگ نِنۍ، اے بی تہٕ سی، یا ترٛےٚ بیٖکَر نِنۍ، أکِس منٛز چھُ کولڈ واٹَر تھاوُن، بیٚکِس منٛز چھُ ہاٹ واٹَر تھاوُن، بیٚکِس منٛز چھُ وارٕم واٹَر تھاوُن۔ کولڈ واٹَر واریاہ ٹھنٛڈٕ، گرم آب، تہٕ یَتھ منٛز چھُ رَلٲوِتھ اَسہِ یِمَن دۄن ہُنٛد آب ترٛاوُن، یَتھ تُہۍ کٲشرِس منٛز وَنان چھُ سۄگہٕ بوٚل آب۔ دَپان پَتہٕ کیٛاہ کٔرِو تُہۍ، اَکھ اَتھ ترٛٲوِو یَتھ اَسہِ لیبٕل کٔر اے، بیٛاکھ اَتھ ترٛٲوِو یَتھ اَسہِ لیبٕل کٔر بی، یَتھ کیٛاہ چھُ، یَتھ منٛز چھُ ہاٹ یہِ کولڈ واٹَر، یَتھ منٛز چھُ ہاٹ واٹَر، یَتھ منٛز چھُ وارٕم واٹَر۔ پَتہٕ ییٚلہِ تُہۍ دۄن ترٛٮ۪ن مِنٹَن اَتھ تھٲیِو یِمَن منٛز، تمہِ پَتہٕ کٔڑِو یِم، ترٛٲیِو یَتھ آبَس منٛز، یَتھ بیٖکرَس منٛز، یَتھ مَگَس منٛز، یَتھ لیبٕل سی اَسہِ کٔرمٕژ چھِ، کیٛازِ تاکہِ تُہۍ وٕچھتو تۄہہِ کیٛاہ گژھِ ییٚتہِ محسوٗس۔ دَپان یاسِرٕز کَنفیوٗجَن شوز دیٹ وی کین ناٹ آلویز رِلاے آن اَوَر سٮ۪نٕس آف ٹَچ۔ ہے یاسِر چھُ کَنفیوٗجنَس منٛز گوٚمُت کہِ أسۍ ہٮ۪کو نہٕ ہمیشہ رِلاے کٔرِتھ کینٛہہ، اَتھ پٮ۪ٹھ بروس کٔرِتھ کِہیٖنۍ، پنٛنِس سٮ۪نٕس آف ٹَچَس پٮ۪ٹھ، ییٚلہِ أسۍ کُنہِ چیٖزَس ٹَچ کَران، یہِ چھا گرم کِنہٕ سرد۔ ٹُو ڈِسایڈ ویدَر این اوبجیکٹ اِز ہاٹ آر کولڈ، یہِ ڈِسایڈ کَرنہٕ خٲطرٕ کانٛہہ اوبجیکٹ چھا ہاٹ آر کولڈ، سَم ٹایمٕز اِٹ مے ڈِسیٖو، اَتھ کُنہِ ساتہٕ ہیٚکہِ یہِ ڈِسیٖو کٔرِتھ۔ یِتھ پٲٹھۍ اَسہِ یَتھ منٛز یہِ ترٛوو، اَکھ اَتھ ترٛوو اَسہِ کولڈ واٹرَس منٛز، اَسہِ باسے یَتھ چھُ سرد، یہِ ہسا چھُ یَکھ ہیوٗ آب، یہِ ہسا چھُ گرم آب، یہِ ہسا چھُ توٚت آب واریاہ، اَتھ منٛز روزِ بیٛاکھ اَتھ۔ ییٚلہِ أسۍ یِم دۄیہِ مِنٹہِ پَتہٕ کَڑوکھ، یَتھ سرد یہِ چھُ آسان یوٗتاہ سردیمُت، یَتھ گژھِ نہٕ یہِ محسوٗسٕے کینٛہہ، یہِ ہسا چھُ وارٕم واٹَر، یہِ ہسا چھُ
کیٛاہ سۄ گُلاب یَتھ باسہِ یُس یَتھ تٔتِس آبَس منٛز یَتھ باسہِ تھوڑا یہِ ہسا چھُ سۄ گُلٕے آب نِم نِش کَم. گوٚو أکۍ اَتھَن ووٚن اَسہِ ییٚتہِ یہِ ہیٚچھنووُن کہِ أسۍ ہٮ۪کو نہٕ ییٚتٮ۪تھ ڈِسایڈ یہِ کٔرِتھ کِہیٖنۍ. دٮ۪ن ہَو ڈوٗ وی فاینٛڈ آوُٹ ہَو اِن اوٚبج ہَو ہاٹ اِن اوٚبجَکٹ رِیَلی اِز, تیٚلہِ کِتھ پٲٹھۍ چھِ اَسہِ پَتہ لَگان اَکھ اوٚبجَکٹ کوٗتاہ گرم چھُ. اےٚ رِلیبٕل میجَر آف دَ ہاٹنٮ۪س آف اِن اوٚبجَکٹ اِز اِٹٕس ٹٮ۪مپریچَر. دوٚپمَ اَکھ رِلیبٕل میجَر آف ہاٹنٮ۪س, کُنہِ اوٚبجَکٹٕچ ہاٹنٮ۪س چھِ أسۍ مینان کَمہِ سۭتۍ, بَے اِٹٕس ٹٮ۪مپریچَر, ییٚمہِ کہِ ٹٮ۪مپریچَر سۭتۍ. ٹٮ۪مپریچَر اِز میجٲرڈ بَے اےٚ ڈِوایِس کالڈ تھٔرمامیٖٹَر. ٹٮ۪مپریچَر چھِ أسۍ مینان اَکہِ ڈِوایِس سۭتۍ یَتھ أسۍ تھٔرمامیٖٹَر وَنان چھِ.